السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ تہٕ بصحت و سلامت۔ خوش آمدید چھُ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ کُک وِد بینِش۔ أزِچ یۄس سٲنۍ ریسِپی چھِ، سۄ آسِوٕ تۄہہِ ٹایٹل تہٕ تھمبنیل سۭتۍ پَیی لٔجمٕژ۔ آز چھِ اَسہِ بَناوٕنۍ ٲلوَن تہٕ مَٹرَن ہٕنٛز مَزٕ دار ریسِپی، یا ڈابا سٹایل ریسِپی چھِ ٲلوٕ مَٹر بَنان تِژھٕے۔ تہٕ ییٚتٮ۪ن چھِ مےٚ ٹماٹر ترٛےٚ نِمٕتۍ، یِم نِکرٲے مےٚ، تہٕ وۄنۍ بَناوو یِمَن مِکسرَس منٛز پیوٗری۔ تہٕ ییٖتِس کالَس بیٚیہِ سایڈٕ تھوٚو مےٚ ییٚتٮ۪ن کَڑٲے، کَڑٲے منٛز ترٛوو مےٚ تیٖل۔ تیٖلَس یُتھُے دٕہ وۄتھِ، پَتہٕ چھُس تھوڑا سُہ شیٚہلاوُن 50%، تاکہِ أسۍ ترٛاوو تَتھ منٛز ثوبوٗت مصالہٕ، ییٚمہِ سۭتۍ نہٕ تِم دَزن کینٛہہ۔ ییٚتٮ۪ن یُتھ سۄکھبُل تیٖل گوٚو، پَتہٕ ترٛوو مےٚ اَتھ زِرِ پھٔلۍ ہنا، بیٚیہِ ترٛٲومَس دانہِ وَل، ثوبوٗت دانہِ وَل۔ یہِ کٔر مےٚ کرٛیش اَتھسٕے منٛز، تُہۍ ہیٚکِو نیامہِ منٛز تہِ کوٗٹِتھ۔ تہٕ پَتہٕ ترٛوومَس گَنٛڈٕ اَکھ، یہِ اوس مےٚ نِکرٲیِتھ تھوٚومُت، تہٕ تَمہِ پَتہٕ کٔر مےٚ ہیٖٹرٕچ فٕلیم ہاے، تہٕ بیٚیہِ ترٛاوہوس رۄہن پھٔلۍ اَکھ زٕ تہٕ دِمہوس اَصٕل پٲٹھۍ تٔلیُن۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر، کیٛازِکہِ بہٕ چھَس ہر کُنہِ ویٖڈیوَس منٛز، ہر کُنہِ ریسِپی منٛز تۄہہِ وَنان، چینل گٔژھۍزیو سبسکرایب کٔرِتھ، بیٚیہِ ٲسۍزیو سانہِ یِم ریسِپی پنٛنٮ۪ن نزدیٖکی رِشتہٕ دارَن، ٲشناوَن، بیٚنٮ۪ن تہٕ بایَن سۭتۍ شِیر کران۔ تہٕ تِہُنٛد راے تہِ ٲسۍزیو نِوان، تِمَن کِژھ باسے یہِ ریسِپی۔ تہٕ سۭتی یۄس پیوٗری ٲس تھٲومٕژ اَسہِ بَنٲیِتھ ٹماٹرَن، سۄ تہِ ترٛاوو اَتھ منٛز تہٕ دِمہوس اَصٕل پٲٹھۍ تٔلیُن۔ فیس بُک پیج اگر تۄہہِ وٕنہِ سون فالو چھُو روٗدمُت کرنٕے، مہربٲنی کٔرِتھ سون فیس بُک پیج تہِ کٔرۍزیو فالو۔ تَتٮ۪ن تہِ مِلنو تۄہہِ یِمَے ریسِپی، یِم اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ اَپلوڈ چھِ کَرِمَژ۔ یہِ وٕچھِو تُہۍ۔ اَسہِ چھُ تُہٕنٛدِ سپوٹٕچ فیس بُکَس پٮ۪ٹھ تہِ واریاہ زیادٕ ضوٚرَتھ۔ تہٕ بیٚیہِ ٲسۍزیو پنٛنٮ۪ن رِشتہٕ دارَن تہِ فیس بُک پیجَس پٮ۪ٹھ سانہِ یِم ریسِپی شِیر تہِ کَران۔ چلو پَکو بیٚیہِ پنٛنہِ ریسِپی کُن۔ تہٕ ییٚتٮ۪ن دِمو أسۍ اَصٕل پٲٹھۍ گَنٛڈَن تہٕ ٹماٹرَن تٔلیُن، ییٖتِس کالَس یِم تیٖل کَڑن نٮ۪بَر۔ یہِ وٕچھِو تُہۍ، گَنٛڈَن تہٕ ٹماٹرَن لوٚگ اَصٕل پٲٹھۍ تٔلیُن، نٮ۪بَر درٛاو سایڈَن تیٖل۔ وۄنۍ ترٛاوہوکھ یِمَن منٛز یِم ٲلوٕ۔ تُہۍ ہیٚکِوکھ ٲلوٕ اَکہِ اَکہِ فرٛاے تہِ کٔرِتھ، پَتہٕ ترٛٲیِتھ۔ تِتھ پٲٹھۍ چھِ ٲلوٕ رَژھا دٔری پَہمَتھ روزان تہٕ یِتھ پٲٹھۍ چھِ جلدی سٮ۪نان۔ یہِ وٕچھِو تُہۍ، اَصٕل پٲٹھۍ دِمو یِمَن تٔلیُن۔ وۄنۍ ترٛاوو نوٗنہٕ پیوٗنٛت۔ نوٗن ترٛاوو پنٛنہِ ٹیسٹ حِساب، کُس کوٗتاہ آسہِ کھٮ۪وان۔ تہٕ دِمو یِمَن اَصٕل پٲٹھۍ تٔلیُن، یِمَن ٲلوَن، ٹماٹرَن تہٕ بیٚیہِ گَنٛڈَن۔ یہِ وٕچھِو، اَصٕل پٲٹھۍ گٔے یِم مِکٕس۔ وۄنۍ تھاوو یِمَن پٮ۪ٹھٕ ڈَکنہٕ۔ ٹھانٛڈ تھٲیِتھ وٕچھو لگ بگ 30 سیکنڈَن یِمَن دَمَس، یِتھ پٲٹھۍ یِمَن سٕسر ہِش لَگہِ۔ 30 سیکنڈ پَتہٕ کَرو أسۍ چَک۔ یہِ وٕچھِو تُہۍ، دِمہوکھ اَصٕل پٲٹھۍ بیٚیہِ تٔلیُن تہٕ بۄن دِمو اَتھ اَصٕل پٲٹھۍ پھیُر، تاکہِ یِم ٹماٹر تہٕ گَنٛڈٕ یِم چھِ، یِم چھِ تَلہٕ ژٔکِس لاران۔ یہِ وٕچھِو تُہۍ، ییٚکیٛاہ یہِ وٕچھِو، ٲلوٕ تہِ چھُ لگ بگ 30-40% سافٹ گوٚمُت۔ وۄنۍ ترٛاوو یِمَن منٛز أسۍ مَٹر۔ مَٹر چھِ، ہیٚکِو تُہۍ ٲلوٕ تہٕ مَٹر یَکجاہ تہِ نِتھ تہٕ الگ الگ تہِ نِتھ۔ مگر ییٚتٮ۪ن یِم أسۍ یِم مَٹر ٲسۍ، یِم ٲسۍ واریاہ سافٹ، یِم ٲسۍ نرم مَٹر، اس لیے سوٗنٛچ اَسہِ، یِم ترٛاوو أسۍ ہاف کُک کٔرِتھ۔ یہِ وٕچھِو تُہۍ، وۄنۍ تھاووکھ یِم لگ بگ 10-15 سیکنڈن بیٚیہِ دَمَس۔ 10-15 سیکنڈ گٔژھِتھ، یہِ وٕچھِو تُہۍ، یِمو چھُ لوگمُت آب کَڑُن۔ تِم چھِ گٔمٕتۍ اَصٕل سافٹ۔ وۄنۍ ترٛاوو یِمَن پاوڈر مصالہٕ۔ پاوڈر مصالہٕ کیٛاہ کیٛاہ چھِ اَتھ ترٛاوُن؟ یِم چھِ نارمل مصالہٕ، گَرِ کُلی مصالہٕ، یَتھ منٛز زَن لیٚدٕر چھِ یِوان، مَرژٕوانٛگَن چھِ یِوان، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز بٲدیان پاوڈر۔ تہٕ کَرو اَصٕل پٲٹھۍ مِکٕس۔ اَتھ ترٛوو اَسہِ رُہَن تہٕ أدرَک پیسٹ تہِ، یُس زَن اَسہِ ہاوُن مٔشتٕے گوٚو، سُہ گوٚو اَسہِ سِکِپ سُہ پارٹ۔ اَسہِ ترٛوو اَتھ ثوبوٗت رُہَن تہِ، پَتہٕ ترٛوو اَسہِ اَتھ تھوڑا ٹیسٹ موٗجوٗب، مُشکہٕ موٗجوٗب أدرَک گارلِک پیسٹ، یُس أسۍ گَرے چھِ بَناوان۔ تہٕ یہِ وٕچھِو تُہۍ، اَصٕل پٲٹھۍ دِمو اَتھ تٔلیُن۔ یوٗتاہ اَتھ تٔلیُن مَرژٕوانٛگَن ترٛٲیِتھ چھُ لَگان، تیوٗتاہ چھُ کَلَر تہِ سِنِس اِنہینٕس گژھان۔ یوٗتاہ سِنِس أسۍ تٔلیُن کَم دِمو، یِمن مصالن ہُنٛد کلر چھُ تیوٗتاہ کم نیران۔ اصٕل پٲٹھۍ تٔلیُن دِتھ ترٛاوو أسۍ اَتھ آب۔ آب چھُ پننہِ حساب ترٛاوُن، کَمہِ حساب آسہِ اَسہِ سبزی یۄس سٲنۍ آسہِ، ہارڈ آسہِ، تَمے حساب چھُ آب ترٛاوُن، بیٚیہِ کانٹِٹی حساب۔ یہِ وٕچھِو، وۄنۍ ترٛاوو أسۍ اَتھ گرٕ کُلی گرم مصالہٕ پیوٗنٛت۔ ژٕمٕٹھ کھنٛڈ چھِ اَتھ ترٛاوٕنۍ، زیادٕ چھُنہٕ ترٛاوُن کینٛہہ۔ یہِ ترٛاووس أسۍ پٮ۪ٹھٕ۔ ہمیشہِ گوٚژھ سُہ گرم مصالہٕ رَسَس منٛزٕے ترٛاوُن، یہِ چھُنہٕ آسان تٔلنہِ منٛز ترٛاوُن کینٛہہ۔ بیٚیہِ ترٛاوہوس پُدنہٕ، ہوٚکھ پُدنہٕ کرٛیش کٔرِتھ۔ تُہۍ ہیٚکِو دانہِ وَل تہِ اَتٮ۪ن ترٛٲیِتھ۔ لگ بگ 5-10 مِنَٹ پَتہٕ یہِ وٕچھِو سٲنۍ سبزی کِژھ چھِ تیار گٔمٕژ۔ گرٛیوی تہِ چھِ ماشاء اللہ، ماشاء اللہ واریاہ اَصٕل گٔمٕژ۔ یہِ وٕچھِو، ہوپ چھَس کران، اُمید چھَس کران تۄہہِ آسیو أزِچ یہِ سٲنۍ ریسِپی کُنہِ تہِ طریٖقہٕ ٹارِ کھٔژمٕژ۔ مہربٲنی کٔرِتھ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیل آیکن تہِ دبٲیزیو ضروٗر۔ مِلو بیٚیِس أکِس ریسِپی منٛز۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔